صحیح آسنَس چھِ ضروٗرت کھۄتہٕ زیادٕ اہمیت۔ أسۍ چھِ اَمہِ خٲطرٕ بوٚڑ بارٕ قۭمَتھ چُکاوان۔ سُہ گوٚو، أسۍ چھِ پَنٕنۍ تعلقات بِگاڑان تہٕ سٮ۪ٹھاہ دُکھی سپدان فقط یہِ محسوٗس کرنہٕ خٲطرٕ، مےٚ اوسمو تۄہہِ ووٚنمُت زِ بہٕ چھُس صحیح۔ میٲنۍ کِنۍ ہٮ۪کو تۄہہِ از اکھ جان سبق ہیٚچھِتھ، ییٚمہِ خٲطرٕ حلیٖمی ہٕنٛز چھِ ضروٗرت۔ حلیٖم بنُن چھُنہٕ آسان، مگر یہِ چھُ أکِس مسیحی سُنٛد ساروی کھۄتہٕ تھوٚد گۄن۔ اَسہِ پَزِ پاک روحس سۭتۍ کٲم کرنُک ضروٗرت، یُتھ زن سٲنۍ زندگی پھۄپھلہِ۔ مُژُکری چھِ اکھ خطرناک جذبہٕ۔ مےٚ چھُ یقیٖن زِ مُژُکری چھِ خاص طریٖقہٕ لوٗکن مُتٲثِر کران تہٕ بیٚیہِ تتھ دۄیہِ خٲرس تہِ، یُس اَسہِ خۄدایَس نِش میلن وول چھُ آسان۔ میٲنۍ کِنۍ چھِ سٮ۪ٹھاہ لوٗکھ نیاز کھاران، زکوٰۃ دِوان تہٕ بیٚیہِ خٲرات دیُن اکھ حُکم مانان، مگر تمہِ پتہٕ تہِ چھِنہٕ تِم سونٛچان زِ مٲلی لحاظ کیازِ چھِنہٕ تِہنٛدِ خٲطرٕ کینٛہہ سپدان، کیازِکہِ تِمن چھَنہٕ سۄ ترقی میلان یۄس تِم یژھان چھِ۔ تنخواہ چھُنہٕ ہمیشہِ تیوٗتاہ بڑان ییٖژاہ تِمن وۄمید چھِ آسان، بلکہِ چھُ پرٛٮ۪تھ رٮ۪تہٕ تِہنٛدِس گرس منٛز کینٛہہ نتہٕ کینٛہہ پھُٹان روزان تہٕ یِتھ پٲٹھۍ پانس خرٕچ گژھان الگ الگ چیٖزن بیوٚن بیوٚن وجوہات آسان۔ تہٕ بہٕ چھَس پرٛٮ۪تھ کتھ اَکہِ چیٖزٕ سۭتۍ تولان، اما مےٚ چھُنہٕ خۄدایَس نِش اکھ کتھ ہیٚچھمٕژ زِ اگر أسۍ پرٛٮ۪تھ طریٖقہٕ قۄربٲنی دِمو، مگر گرس منٛز آسہِ مُژُکری، تیٚلہِ چھُنہٕ سُہ چیٖز اَسہِ میلان یُس أسۍ یژھان چھِ۔ پننہِ خٲرات بدلہٕ یہِ کتھ چھَنہٕ محدوٗد پانس أکِس ڈبس منٛز ترٛاونس تام یا نیاز کھارنس تام یا یتھ کتھِ تام زِ أسۍ کوٗتاہ زکوٰۃ چھِ پرٛٮ۪تھ رٮ۪تہٕ چیٚکہِ ذٔریعہٕ دِوان۔ تۄہہِ چھُو بیٲلِس خۄداے سٕنٛدِس حُکمس سۭتۍ پنٕنۍ زندگی تہٕ آیات مُطٲبِق سَگ دیُن ہیٚچھُن۔ بایبل مُطٲبِق ییٚلہِ لوٗکھ خٲرات چھِ دِوان، کینٛژن چھِ 30 گۄن، کینٛژن چھِ 60 گۄن تہٕ کینٛژن چھِ 100 گۄن انعام میلان۔ اتھ چھِ بیٚیہِ تہِ کینٛہہ وجوہات آسان۔ مثلاً، ییٚلہِ تُہۍ کوٗشِش کٔرِو تتھ ذاتِ پاکس سۭتۍ کٲم کرنٕچ پننہِ زندگی منٛز، مُژُکری دوٗر کرنٕچ، دِلس منٛز یہِ خیال نہ یِنہٕ دیُن زِ بہٕ کرٕ نہٕ کٲنٛسہِ خطا معاف، شرارت نِش نجات حٲصِل کرُن۔ لوٗکھ اگر تۄہہِ تکلیف واتناون تہٕ تِمن پٮ۪ٹھ ناراض نہٕ گژھُن۔ اگر کانٛہہ تۄہہِ کینٛہہ تہِ دِیہِ، تَمیُک مطلب گوٚو نہٕ زِ تۄہہِ چھُ تس نِش کینٛہہ رٹُن۔ اگر مےٚ کانٛہہ 100 رۄپیہِ دِنٕچ کوٗشِش کرِ تہٕ بہٕ رٹہٕ نہٕ تس۔ اَسہِ پَزِ تکلیفس تہِ تَمہِ نظرِ وٕچھُن۔ اَسہِ پَزِ گرِ گرِ پانس سۭتۍ یہِ وَنُن، بہٕ گژھٕ نہٕ آسٲنی سان ناراض۔ پٔزۍ پٲٹھۍ بہٕ گژھٕ وَنُن، أسۍ گژھٕ نہٕ ناراض۔ تۄہہِ چھِ یہِ ذِمہٕ دٲری تُلٕنۍ۔ تۄہہِ چھُنہٕ پرٛارُن زِ بیٛاکھ کَرِ تُہٕنٛز غلطی ٹھیٖک۔ تۄہہِ چھُنہٕ پانہٕ فٲصلہٕ کَرُن زِ اما صحیح کیٛاہ چھُ۔ ییٚلہِ اَسہِ منٛز پرٛٮ۪تھ اکھاہ صحیح کرنُک فٲصلہٕ کَرِ، تہٕ بہٕ ہٮ۪کہٕ تیٚلہِ خۄداے سٕنٛدِ وننہٕ مُطٲبِق تہٕ پنُن تجرُبہٕ مُطٲبِق یہِ ؤنِتھ زِ لوٗکھ کٔرتن کینٛہہ تہِ، تۄہہِ میلہِ ضروٗر دۄیہِ خٲر۔ پٔزۍ پٲٹھۍ میلِوٕ تۄہہِ ضروٗر دۄیہِ خٲر۔ اگر نہٕ تُہٕنٛز جان پہچانہِ ہُنٛد کانٛہہ نفر تہِ صحیح کٲم کرِ، مگر تُہۍ ٲسِو پانہٕ صحیح ڈھنٛگہٕ کٲم کران، تہٕ خۄداے کرِ ضروٗر کُنہِ نتہٕ کُنہِ طریٖقہٕ تۄہہِ تُہٕنٛز زندگی دۄیہِ خٲر۔ آمیٖن۔ تُہٕنٛدِ ورتاو کھۄتہٕ چھَس بہٕ زبر بولان۔ تۄہہِ منٛز کۭتیٛاہ چھِ یہِ کتھ سمجھان؟ شاید چھُنہٕ لوٗکن یہِ چھُنہٕ میلان، کیٛازِکہِ یِم کتھ تہٕ اصوٗل أسۍ بایبلس منٛز ہیٚچھناوان چھِ، تِمو مُطٲبِق یِتھٮ۪ن لوٗکن ہٕنٛدۍ دِلن منٛز چھِ مُژُکری بٔرِتھ۔ تۄہہِ چھا معلوٗم زِ کۭتۍ لوٗکھ چھِ سٮ۪ٹھاہ زیادٕ شرارت کران؟ کۭتۍ لوٗکھ چھِ ناراض روزان؟ یہِ چھُنہٕ زانٛہہ مُمکِن زِ مےٚ کیٛاہ آسہِ نہٕ امریکہ یا بیٚیہِ کُنہِ مُلکس منٛز کُنہِ تہِ چرچس منٛز اتھ موٗجوٗب کتھ کٔرمٕژ، سٮ۪ٹھاہ کتھٕ کرِمٕژ امریکہس منٛز تہِ۔ پٔزۍ پٲٹھۍ، 35 ؤرین دوران تبلیغ کران چھِ مےٚ ٲخرس پٮ۪ٹھ کۭتیاہ یِتھۍ لوٗکھ کھڑا کٔرمٕتۍ، یِمن زن دِلس منٛز کرٛیچھر، ناراضگی تہٕ شرارت بٔرِتھ اوس، یا ٲسۍ روٗشِتھ، یا ٲسۍ دِلس منٛز سۄ جاے، دوٚیمِس خطا معاف کرنٕچ ٲسٕکھ نہٕ کانٛہہ جاے۔ اگر نہٕ کُنہِ مجلس منٛز اکہِ ساتہٕ 60% لوٗکھ کھڑا گژھن، مےٚ چھُنہٕ کانٛہہ تعجب۔ پٔزۍ پٲٹھۍ چھُنہٕ مےٚ کانٛہہ تعجب اگر نہٕ 60% لوٗکھ کھڑا گژھن۔ مگر مےٚ چھُ بھروسہٕ اگر أسۍ تیُتھ ورتاو لوٗکن سۭتۍ کرو یُتھ أسۍ یژھان چھِ، لوٗکھ یِن اَسہِ کُن دوران دوران۔ تِمن چھُنہٕ اَمہِ خٲطرٕ یِنٕچ ضروٗرت زِ تِمن چھُ مذہبی برانڈ یا سۄ چھاپ ضروٗرت یۄس دُنیاہس منٛز دٔستیاب چھِ۔ آمیٖن۔ تُہۍ ؤنِو زِ یہِ کرُن چھُ مُشکِل، سٮ۪ٹھاہ مُشکِل، مگر بہٕ چھَسو وَنان زِ کِہیٖنۍ چھُنہٕ مُشکِل۔ بہٕ چھَسو وَنان زِ خۄداے سُنٛد یہِ تہِ فرمان آسہِ، سُہ چھُنہٕ مُشکِل۔ پَتھ کیٛاہ چھُ مُشکِل؟ پرٛٮ۪تھ ساتہٕ پریشان روزُن، پرٛٮ۪تھ ساتہٕ ناراض روزُن، کرٛیچھر سونٛچُن، پرٛٮ۪تھ ساتہٕ تَس اِنسانَس مُتعلِق سونٛچُن یَس تُہۍ ناراض ٲسِو، پانَس اندر نفرت، ناوۄمیدی، تکلیٖف محسوٗس کَرٕنۍ، لوٗکَن نِش بچنٕچ کوٗشِش کَرٕنۍ، تِمن سۭتۍ کتھ نہٕ کرٕنۍ، تِمن نِش دوٗر روزُن تہٕ یہِ سونٛچُن زِ ژوٗر ما پھرِ مےٚ، مےٚ پیوٚو خۄدایس وَنُن، اَسہِ یِن تِتھۍ موقعہٕ ییٚلہِ اَسہِ ژَٹھ لَگہِ۔ اگر تۄہہِ مُکمل چرچ مُکمل خانٛدر، مُکمل شُر تہٕ مُکمل نوکری ژھٲنٛڈِو، تہٕ تیٚلہِ چھُنہٕ یِمن سارنٕے چیٖزن وجوٗد کانٛہہ۔ تِکیٛازِ یَتھ سۭتۍ تہِ لوٗکھ شٲمِل تہِ گژھن، سُہ ہیٚکہِ غٲب تہِ گٔژھِتھ۔ پٔزۍ پٲٹھۍ ہیٚکہِ سُہ غٲب تہِ گٔژھِتھ۔ مےٚ چھُ پننِس خانٛدرس سۭتۍ محبت، پٔزۍ پٲٹھۍ چھُ محبت، تہٕ مےٚ گٔے خانٛدرس 40 ؤری۔ ڈیو تہٕ بہٕ چھَس محبت سان لسان بسان۔ ییٚلہِ زن خانٛدر کٮ۪ن گۄڈٕنِکٮ۪ن ؤرین مےٚ سٮ۪ٹھاہ مسلہٕ ٲسۍ، کیٛازِ کہِ بہٕ ٲسٕس أکِس خراب ماحولس منٛز۔ اما پوٚز، أسۍ روٗدۍ ڈٔٹِتھ خۄداے سٕنٛدِس فرمانس پٮ۪ٹھ۔ أسۍ روٗدۍ یِتھ پٲٹھۍ پننِس مسلن حلہِ مُشکِل ژھانٛڈان۔ وۄنۍ چھُ مےٚ پننِس خانٛدرس اکھ جان رشتہٕ۔ اما پوٚز، مےٚ چھُ کینٛژھِ لٹہِ تہٕ بہٕ چھَس کۭژاہ لٹہِ تٔمِس تکلیف دِوان۔ بہٕ چھَس تس کٔژِ لٹہِ ناراض گژھان تہٕ سُہ چھُ مےٚ ناراض گژھان۔ مگر عیسیٰ چھُ اَسہِ سارنٕے تندرست تھاون وول۔ تٔمۍ ووٚنمُت چھُ مےٚ، بہٕ ہٮ۪کَے ژےٚ وعدٕ کٔرِتھ زِ کُنہِ تہِ رِشتَس منٛز کیٛاہ واتہِ ژےٚ تکلیف، مگر بہٕ چھُسے ژےٚ وعدٕ کران زِ بہٕ کرَتھ ژٕ ٹھیٖک، اگر ژٕ مےٚ نِش واپس یِکھ۔ خۄداے ہیٚکہِ سانٮ۪ن چھۄکہٕ لدن جذباتن ٹھیٖک کٔرِتھ۔ لوٗکن پٮ۪ٹھ دباو ترٛاونہٕ کٔرِو بنٛد زِ تِم ونن مُکمل تہٕ سۄ کٲم مہٕ کٔرِو یۄس نہٕ تۄہہِ پسنٛد چھِ۔ تۄہہِ چھُو سمجھُن زِ تیُتھ کینٛہہ گوٚژھ گژھُن یُس نہٕ تۄہہِ پسنٛد چھُ۔ تُہۍ چھِو عیسیٰ سٕنٛدِ دٔسۍ فتح انسان سٕنٛدِ کھۄتہٕ تھٔدۍ۔ تُہۍ سٲری ؤنِو، بہٕ چھُس ناراض کرُن مُشکِل۔ مےٚ چھُنہٕ ترٛوش مِزاز۔ بہٕ چھُس ؤلۍ ؤلۍ خطا معاف کران۔ بہٕ چھُس رحم سان معاف کران۔ بہٕ گُزارٕ نہٕ زِندگی شرارتس منٛز زانٛہہ، کرٛیچھر سان یا ناراضگی سان۔ آمیٖن۔ شیطان چھُ فساد تُلنہٕ خٲطرٕ محنت کران۔ سُہ چھُ لوٗکن ژھٮ۪نہٕ کرنہٕ دِوان۔ سُہ چھُ لوٗکن اکھ أکِس سۭتۍ ژُونہٕ باپتھ کٲم کران، کیازِ کہِ ییٚتٮ۪تھ یُکُت چھُ، تتٮ۪تھ چھُ طاقت تہٕ دۄیہِ خٲر آسان۔ مگر ییٚتٮ۪تھ لڑٲے تہٕ مُژُکری تہٕ بسا بسی چھِ آسان، تتٮ۪تھ چھُنہٕ یُکُت آسان تہٕ تتٮ۪تھ چھُنہٕ دۄیہِ خٲر آسان۔ بایبلس منٛز چھُ لیٖکھِتھ، افسسیو 4، زِ مُژُکری چھِ ذاتِ پاکس تکلیف واتناوان تہٕ پریشان کران۔ تہٕ اَسہِ منٛز اگر کٲنٛسہِ رژھ کھنٛڈ سمجھدٲری آسہِ، تہٕ سُہ یژھِ ذاتِ پاکس پریشان کرُن۔ یہِ کرُن گوٚو سٮ۪ٹھاہ ناکار۔ اول ذاتِ پاک چھُ اَسہِ سارنٕے اندر، اَوٕ کِنۍ وۄنۍ اگر سُہ پریشان گژھِ، تہٕ أسۍ سٲری کرو سۄ پریشٲنی محسوٗس۔ میانہِ خیال چھِ واریاہ لوٗکھ، مےٚ چھُ بور باسان۔ تۄہہِ چھا معلوٗم کۭژاہ لٹہِ چھِ أسۍ عبادتُک بور باسان، کۭژاہ لٹہِ چھِنہٕ أسۍ خۄداے سُنٛد فرمان مانان؟ تَوٕ موٗجوٗب چھِو تُہۍ پنٕنۍ غلطی سُدھاران، مگر کۭژاہ لٹہِ چھِ أسۍ تیُتھ کینٛہہ کران، ییٚمہِ سۭتۍ ذاتِ پاک ناراض چھُ گژھان؟ أسۍ چھِ کٲنٛسہِ أڑ زٔڑ کران، کٲنٛسہِ ناراض گژھان۔ أسۍ چھِنہٕ یژھان پاک روحس ناراض کرُن۔ ؤلِو وۄنۍ وٕچھو مُقدس کِتابہِ منٛز۔ أسۍ چھِ کٲنٛسہِ أڑ زٔڑ کران، کٲنٛسہِ ناراض گژھان، کٲنٛسہِ ہُنٛد دِل دُکھاوان۔ تہٕ اَسہِ پَزِ نہٕ یہِ کَرُن، اَسہِ چھُنہٕ سَمجھ یِوان اَسہِ کیٛاہ پَزِ کَرُن۔ أسۍ چھِ ذاتِ پاکَس تہِ ناراض یا پریشان کران۔ ؤلِو وۄنۍ وٕچھو مُقدس کِتابہِ منٛز کیٛاہ چھُ لیٖکھِتھ۔ اگر تُہۍ لوٗکَن سۭتۍ دوستی چھِو یَژھان تہٕ تۄہہِ چھُو تَمہِ خٲطرٕ محنت کَرٕنۍ۔ یِژھ کَتھ تہِ چھَنہٕ زِ تۄہہِ چھِو عبادت کران تہٕ اَوٕ کِنۍ سَپدِ پرٛٮ۪تھ کانٛہہ کٲم پانَے۔ نہ سپدِ یہِ کٲنٛسہِ سیٖڈیٖزن پٮ۪ٹھ تہٕ نہ سورُے پروگرام ہٮ۪نہٕ سۭتۍ پوٗرٕ۔ یہِ چھُ سپدان ییٚلہِ تُہۍ دِلہٕ سان یژھِو۔ تہٕ تۄہہِ چھُو پوٗرٕ یقیٖن تھاوُن زِ اگر کانٛہہ اکھ پُرسکوٗن زندگی پرٛٲوِتھ ہیٚکہِ، اگر خۄداے کٲنٛسہِ ہٕنٛدِ خٲطرٕ کینٛہہ کرِ، تیٚلہِ کرِ سُہ میانہِ خٲطرٕ تہِ، سُہ پٔزۍ پٲٹھۍ کرِ۔ آمیٖن۔ یوٚدوَے کانٛہہ پُرسکوٗن ٹھیٖک ٲسِتھ ہیٚکہِ، تہٕ بہٕ تہِ ہیٚکہٕ پُرسکوٗن ٲسِتھ۔ تہٕ کانٛہہ اگر ؤلۍ ؤلۍ ناراض آسہِ نہٕ گژھان، تہٕ بہٕ تہِ ہیٚکہٕ یُتھُے اِنسان بٔنِتھ۔ کُرنِتھیو 1:9-11، خۄداے چھُ پٔزۍ پٲٹھۍ، خۄداے چھُ پٔزۍ پٲٹھۍ بھروسہٕ منٛد، تِکیٛازِ سُہ چھُ پنُن وعدٕ پوٗرٕ کران۔ خۄداے چھُ پنُن وعدٕ پوٗرٕ کران، ٹھیٖک؟ أسۍ ہٮ۪کو تس پٮ۪ٹھ تٔکیہِ کٔرِتھ، ییٚمۍ أسۍ پٲدٕ کٔرۍ، ییٚمۍ زن تُہۍ پٲدٕ کٔرنو تہٕ پنٕنۍ اولاد تہٕ عیسیٰ پانس نِش بُلٲومٕتۍ چھِنو پٔزۍ پٲٹھۍ۔ مگر ییٚتٮ۪تھ رُکو أسۍ أکِس مِنٹس۔ تٔمۍ ووٚن، "وٕچھِو، خۄداے چھُ وفادار تہٕ سُہ چھُ تی کران، یہِ تٔمۍ کرنُک وعدٕ کوٚر۔ مگر بایو، بہٕ چھَسو تۄہہِ عیسیٰ، یُس زن سارنٕے ہُنٛد خۄداے چھُ، سٕنٛدِس ناوس پٮ۪ٹھ تۄہہِ سارنٕے التجا کران زِ تُہۍ تھٲیِو کُنی کتھ۔ تہٕ پانہٕ ؤنۍ مہ کٔرِو اکھ أکِس سۭتۍ مُژُکری، اکوے من تہٕ اکوے خیال تھٲیِو پانہٕ ؤنۍ یکوٗت۔" وٕچھِو، سُہ چھُ وَنان، خۄداے چھُ وفادار۔ سُہ چھُ پنُن وعدٕ پوٗرٕ کران، مگر تۄہہِ چھو بایہِ برادری تھاوٕنۍ پانہٕ ؤنۍ۔ فضوٗل مُژُکری مہ تھٲیِو پننہِ آزاد وٲلی زندگی منٛز۔ یُتُے نہٕ زِ أنٛدری آسِوٕ شرارت تہٕ اسوُن بُتھ تھٲیِو، کٲنٛسہِ خۄش کرنہٕ خٲطرٕ لٲگِو ڈام۔ اَسہِ پَزِ نہٕ پرٛارُن زِ پادٕر کر وَنہِ اَسہِ چرچ یِنہٕ خٲطرٕ، کٲنٛسہِ أکِس خۄش آمدیٖد وننہٕ خٲطرٕ۔ خۄداے، بہٕ چھُس سٮ۪ٹھاہ خۄش، شُکریہ عیٖسیٰ۔ یَس کٲنٛسہِ نالہٕ موٚت کٔرِو، تَس ؤنِو زِ بہٕ چھُس تیُتھُے لول ژےٚ بران، یُتھ لول ژےٚ خۄداے چھُے بران۔ مےٚ چھُنہٕ یہِ از تام سمجھ آمُت زِ بہٕ چھَس ژےٚ تیُتھُے لول بران، یُتھ خۄداے لول چھُے ژےٚ بران۔ اگر یہِ پوٚز چھُ، تیٚلہِ کیٛازِ چھِو تُہۍ ییٚتہِ مُتعلق صُبحس شامس؟ یَس کٲنٛسہِ نالہٕ موٚت کٔرِو، تَس ؤنِو زِ بہٕ چھُس تیُتھُے لول ژےٚ بران۔ اَسہِ چھُ ہیٚچھُن لول کیٛاہ گوٚو۔ اَسہِ چھُ سارنٕے مشورٕ زِ بقایا چھِ کیٛاہ کران۔ یِتھ پٲٹھۍ أسۍ اکثر گڑبڑ کران وٕچھو، ییٚلہِ نہٕ کانٛہہ چھُ کران، بہٕ کیٛازِ کرٕ؟ یِم سوٗنٛچِو، کیٛازِ گۄڈٕ چھُ سۄے کٲم کران، یُس روحٲنی طور آس کران؟ تۄہہِ چھو میٲنۍ کتھ فِکرِ تران؟ کُنہِ تہِ سلسلس منٛز چھُ روحٲنی انسان گۄڈٕ توبہٕ کٔرِتھ سکوٗن قٲیِم کران۔ یُس روحٲنی طور گاٹُل آسہِ، سُہ چھُ ونان برونٛہہ کوٗشش کران یہِ وننٕچ۔ تُہۍ چھِوا مےٚ بوزان؟ وٕچھِو، بہٕ چھَس سونٛچان، ؤلِو، بہٕ ما ٲسٕس غلط، مگر اَسہِ پَزِ فٲصلہٕ کَرُن، أسۍ ژُوو نہٕ پانہٕ ؤنۍ زانٛہہ تہِ۔ یُس تہِ روحٲنی طور گاٹُل آسہِ، سُہ چھُ وننہٕ برونٛہہ کوٗشش کران یہِ وننٕچ کہِ بہٕ کیٛاہ چھُس سونٛچان زِ بہٕ ما اوسُس صحیح۔ اما پوٚز بہٕ ما اوسُس غلط؟ تہٕ بے شک اتھ لایق چھُس نہٕ زِ أسۍ ژُوو پانہٕ ؤنۍ۔ ؤلِو، از کرو أسۍ اکھ فٲصلہٕ زِ اگر أسۍ کٲنٛسہِ سۭتۍ مُژُکری آسہِ، اگر اَسہِ بھروسہٕ آسہِ، تیٚلہِ کرون سُہ خۄدایَس حوالہٕ تہٕ خۄداے نِپٹہِ تٔمِس پانے سۭتۍ۔ تہٕ اَسہِ چھُنہٕ کینٛہہ وَنُن، سُہ چھا صحیح کہِ غلط، تَس چھُ بدلُن ہیوٚن۔ اما پوٚز زِ أسۍ گژھو صحیح ثٲبت گژھٕنۍ، تیٚلہِ دِمو أسۍ خۄدایَس سۭتۍ تَس سۭتۍ نِپٹنہٕ۔ تہٕ تَس چھُنہٕ بدلُن ہیوٚن، اما پوٚز، تَس سۭتۍ تھٲیِو پانہٕ سکوٗن قٲیِم۔ بہٕ چھَسو تۄہہِ وَنان زِ کینٛژو کَتھو خٲطرٕ گژھِ سونٛچُن۔ بہٕ چھَس نہٕ تۄہہِ وَنان بُزدِل بَنُن خٲطرٕ، نہ چھَسو یہِ وَنان زِ تُہۍ گٔژھِو کمزور بٔنِتھ گژھٕنۍ، یہِ وَننہٕ خۄدایہِ سٕنٛز دُعا سپدٕنۍ۔ ییٚلہِ أسۍ کینٛژو کَتھَن ہُنٛد مُقابلہٕ آسہِ کَرُن، اَسہِ پَزِ ڈٔٹِتھ روزُن تہٕ وَنُن، وٕچھِو، یہِ چھُنہٕ صحیح۔ خۄداے سٕنٛدِ پٲغام دٔسۍ چھُس بہٕ زانان زِ یہِ چھُنہٕ صحیح۔ بہٕ روزٕ پنٛنِس وعدَس پٮ۪ٹھ ڈٔٹِتھ۔ خۄدا چھُ وفادار تہٕ سُہ چھُ پنٕنۍ وعدٕ نِباوان۔ میٲنۍ التجا چھِ یہِ زِ پانہٕ ؤنۍ تھٲیِو اتھواس۔ آیت 11، میانیو بایہِ سٕنٛدیو گرِکیو ونیو مےٚ زِ تُہۍ چھِو پانہٕ ؤنۍ ژُوان۔ یہِ ووٚن پولسن کُرِتھ کٮ۪ن لوٗکن سۄ کتھ، یۄس بہٕ تۄہہِ چھسو ونان۔ برونٛہہ کُن ووٚن تٔمۍ، تۄہہِ منٛز چھُ اکھاہ پننِس پانس پول سُنٛد نفر، کانٛہہ چھُ افلوس سُنٛد، کانٛہہ چھُ کیفا سُنٛد نفر ونان تہٕ کانٛہہ چھُ پانس عیسیٰ سُنٛد نفر ونان۔ یہِ گٔے یِژھ کتھا زِ کانٛہہ ونہِ، بہٕ چھُس پول سُنٛد نفر، کانٛہہ ونہِ افلوس سُنٛد، کانٛہہ ونہِ کیفا سُنٛد نفر تہٕ کانٛہہ ونہِ پانس عیسیٰ سُنٛد نفر۔ یہِ گٔے تِژھ ہِش کتھ، کانٛہہ ونہِ بیپٹسٹ، بہٕ چھُس میٹھوڈسٹ، بہٕ چھُس لوتھرن۔ کانٛہہ اکھ چھُ سونٛچان زِ تس لوٚگ پتہ زِ پزر کیٛاہ چھُ، تہٕ باقٕے سٲری چھِ بیوقوٗف۔ بہٕ چھَس سونٛچان زِ شُرۍ پانہٕ پٮ۪ٹھ گژھو أسۍ بپتسمہٕ کرنہِ، مگر بہٕ چھَس یہِ سونٛچان زِ أسۍ گژھو بالغ گٔژھِتھ بپتسمہٕ یِن کرنہٕ۔ مےٚ چھُ یَتھ پٮ۪ٹھ بھروسہٕ، مےٚ چھُ یَتھ پٮ۪ٹھ بھروسہٕ، مےٚ چھُ یَتھ پٮ۪ٹھ بھروسہٕ۔ پولسن ووٚن، خۄدایَس چھُ تُہنٛدِ خٲطرٕ اکھ جان منصوٗبہٕ، کیٛازِ کہِ سُہ چھُ وفادار، سُہ چھُ پنٕنۍ وعدٕ پوٗرٕ کران تہٕ تُہۍ چھِو تَتھ پٮ۪ٹھ یقیٖن کران۔ اما پوٚز، میٲنۍ التجا چھِ یہِ زِ اکھ أکِس سۭتۍ روٗزِو اتھواس کٔرِتھ پانہٕ ؤنۍ، پانہٕ ؤنۍ۔ ہنا سوٗنٛچِو، أسۍ کِتھ ہٮ۪کو عبادت کٔرِتھ، اگر عبادت کرن والٮ۪و منٛز لوٗکھ پانہٕ ؤنۍ ژُوان آسن؟ تِم ٲسن کوتاہ تہِ مٔدٕر ہٹی خۄداے سُنٛد گُن گٮ۪وان، مگر تِمن پٮ۪ٹھ سپدِ نہٕ کُنہِ قٕسمُک مرہم۔ اَسہِ چھِ عبادت دٔسۍ مرہمُک ضروٗرت، تبلیغ ضروٗرت، تعلیٖم دٔسۍ مرہمُک ضروٗرت۔ اَسہِ چھِنہٕ تِمن الفاظن ہٕنٛز ضروٗرت، یِم الفاظ اَسہِ خۄش تھاوان۔ بہٕ چھَس یژھان زِ بہٕ وَنہٕ تہِ کَرِ ہا مرہمٕچ کٲم، اگر بہٕ خۄدایَس سۭتۍ لڑٲے کٔرِتھ، تۄہہِ کَتھ کٔرِتھ، تَمہِ سۭتۍ سپدِ نہٕ تۄہہِ سۭتۍ مرہم۔ چاہے بہٕ گَرِ کُنہِ زَنہِ تہِ روزٕ تہٕ یوت یِمہٕ جان پٲٹھۍ تہٕ مسیح سٕنٛدۍ پٲٹھۍ۔ مےٚ چھِ وۄمید زِ تُہۍ بوٗزِو میٛٲنۍ یہِ کَتھ سنجیدگی سان۔ کیٛازِکہِ بہٕ چھَس پانہٕ تَتھ مقامَس پٮ۪ٹھ وٲژمٕژ، ییٚتٮ۪تھ مےٚ پانہٕ سنجیدگی سان سونٛچُن چھُ پٮ۪وان۔ مےٚ ٲس گۄڈٕ گۄڈٕ مردن ہٕنٛز سخ نفرت، کیٛازِکہِ مےٚ چھُ شُرۍ پانہٕ استعمال سپُدمُت، اَکہِ سٕنٛدِ دٔسۍ نہٕ، بلکہِ سٮ۪ٹھاہ ہٕنٛدِ دٔسۍ۔ مےٚ باسیو پنُن پان پرٛٮ۪تھ کُنہِ منٛز مٲہِر۔ یہِ کتھ چھِ بالکل واضح زِ أسۍ یُتھ رویہ آسان چھُ، اَسہِ چھُ تیُتھُے بُتھِ یِوان، أسۍ چھِنہٕ کٲنٛسہِ ہُنٛد تہِ بوزان۔ مےٚ اوس ڈیو کینٛہہ کرنہٕ خٲطرٕ ونان تہٕ بہٕ ٲسٕس نہٕ یہِ کرُن یژھان۔ بہٕ ٲسٕس نہٕ حلیٖمی سان جواب دِوان، بلکہِ ٲسٕس غلط رویہِ سۭتۍ ونان، "ٹھیٖک چھُ، مےٚ چھُنہٕ باسان۔" بٕے یٲژ آسہٕ ہا سۄ زنان، یۄس زن یُس ورتاو آسہِ ہے کران، بلکہِ تۄہہِ منٛز تہِ آسہٕ ہن کینٛہہ زنان، یِم یُتھ ورتاو آسہٕ ہن کران۔ مےٚ چھُ یاد، بہٕ ٲسٕس ٹھیٖک دۄہ وَژھِ وٲلۍ زِ یہِ دُعا کران زِ خدمت گٲری منٛز گوٚژھ ہُرٮ۪ر سپدُن۔ بہٕ ٲسٕس پوٗرٕ طاقتہٕ زورٕ سان دُعا کران، شیطانس ٲسٕس ووان۔ بہٕ ٲسٕس خدمت گٲری خٲطرٕ دُعا کران زِ تَمہِ ساتہٕ کٔر خۄدایَن مےٚ سۭتۍ ذٲتی طور پٮ۪ٹھ کَتھ، یِتھ پٲٹھۍ بہٕ وٕنکیٚس تۄہہِ سۭتۍ کران چھَس۔ تٔمۍ ووٚن مےٚ، "جویس، بہٕ چھَس ہٮ۪کہٕ نہٕ توٚتام کِہیٖنۍ کٔرِتھ، یوٚتام نہٕ ژٕ پانہٕ تہِ کَرَکھ، یہِ ژٕ کرنہٕ خٲطرٕ وَننہٕ چھُے آمُت چٲنِس خانٛدارَس مُتعلق۔" بہٕ چھَسا پَزر وَنان؟ زِ تَمہِ پَتہٕ گٔیَس بہٕ آوُر سُہ بدلاو اَننَس منٛز یُس مےٚ معلوٗم اوس زِ خۄداے چھُ تہِ یَژھان، یعنی تَتھ پرٛٮ۪تھ کُنہِ کَتھِ پٮ۪ٹھ ڈیوَس سۭتۍ بحث نہٕ کَرُن، یۄس کَتھ خۄدایَس پسنٛد آسہِ نہٕ۔ پانہٕ صحیح ثٲبت کرنٕچ کوٗشِش مہ کٔرِو۔ ہمیشہِ مہ کٔرِو کوٗشِش پنٕنۍ کَتھ مانناونٕچ۔ خراب رویہ مہ تھٲیِو۔ تۄہہِ پَزِ نہٕ ہمیشہِ ٲخری فٲصلہٕ نیُن۔ اَلہٕ کُلِس مہ بنٲیِو تُلہٕ کُل تہٕ مہ ؤنِو تَتھ، "یہِ مہ کٔرِو۔" مےٚ چھُ معلوٗم زِ تۄہہِ منٛز آسہِ نہٕ کانٛہہ تہِ یہِ کران تہٕ مےٚ چھُ بھروسہٕ زِ ناراضگی منٛز تہِ آسہِ نہٕ کانٛہہ یہِ کران۔ مےٚ چھُ بھروسہٕ تۄہہِ آسِوٕ میٛٲنۍ دٲر کانٛگٕر بوزنہٕ خٲطرٕ ٹی وی چالوٗ کوٚرمُت۔ تُہۍ چھِو نہٕ مےٚ یہِ، مگر تُہۍ ٲسِو یُتھ کانٛہہ شخص زانان، ییٚمِس تۄہہِ فونَس پٮ۪ٹھ ہیٚکِو ؤنِتھ، تۄہہِ پَزِوٕ یہِ شو وٕچھُن، أسۍ چھِ پنٕنۍ ترقی رُکاوان، کیٛازِکہِ زِندگی منٛز چھِ تِتھۍ حالات یِوان، یِم زَن اَسہِ رُکاوَٹ پٲدٕ چھِ کران۔ یا کُنہِ ساتہٕ چھُ اَسہِ خۄداے کینٛہہ کرنہٕ خٲطرٕ وَنان، یُس بَڑٕ مُشکِل، غلط تہٕ نااِنصٲفی باسان چھِ، پَتہٕ چھِ أسۍ بیٚیِس کُن وَنان تہٕ وَنان چھِ أسۍ بیٚیِس کُن، مےٚ چھُ یاد، مےٚ پرٛژھو اَکہِ دۄہ خۄدایَس، "تُہۍ کیٛازِ چھِو نہٕ ڈیوَس کینٛہہ وَنان؟ تُہۍ کیٛازِ چھِو پرٛٮ۪تھ ساتہٕ مے وَنان؟" غور کٔرِو۔ اَکہِ ساتہٕ اوس خۄداے مےٚ سۭتۍ سختی سان پیش یِوان۔ بہٕ ٲسٕس عبادت کران زِ ڈیوَس سۭتۍ گوٚژھ یِتھ کٔنۍ پیش یُن۔ تہِ کرنس منٛز اوس نہٕ کانٛہہ مسلہٕ وۄتھان، یہِ زَن صحیح آسہِ، یوٚدوَے اَسہِ کانٛہہ بیٛاکھ تہِ کرِ۔ مےٚ چھُ بھروسہٕ زِ سُہ اوس نہٕ کینٛہہ غلط کران، مگر مےٚ اوس پانس سۭتۍ سوٗنٛچمُت زِ اگر سُہ بدلہِ پانس، تہٕ بہٕ تہِ بدلہٕ۔ اگر سُہ یِتھ پٲٹھۍ پکہِ، تہٕ بہٕ تہِ پکہٕ یِتھ پٲٹھۍ۔ مےٚ اوس نہٕ زٕہٕنۍ تہِ سمجھ یِوان زِ خۄداے کیٛازِ چھُ مےٚ سۭتۍ یِتھ پٲٹھۍ پیش یِوان۔ مےٚ چھُ یاد زِ مےٚ پرٛژھو اَکہِ دۄہ ڈیوَس، "کیٛاہ خۄداے چھُے ژےٚ سۭتۍ یِتھ پٲٹھۍ پیش آمُت؟" تٔمۍ ووٚن، "نہ، نہ، مےٚ چھُنہٕ زانٛہہ باسان۔" یہِ بوٗزِتھ ہیوٚتُن مےٚ، نہ، نہ، تٔمۍ ووٚن، "نہ، نہ، زانٛہہ نہٕ۔" یہِ بوٗزِتھ ہیوٚتُن مےٚ نار أنٛدری تہٕ سوٗنٛچُم، "اے خۄداے، اَتھ سلسلس منٛز چھَس نہٕ بہٕ کُنی زٔنۍ، مگر یاد تھٲیِو زِ خۄداے چھُ تۄہہِ کُنہِ کَتھِ خٲطرٕ پتہٕ لگان، سُہ چھُ زٲنِتھ مٲنِتھ تِژھ کٲم کرناوان، یُتھ اِنسان تنگ یِیہِ، تِکیٛازِ سُہ چھُ تۄہہِ نِش کینٛہہ کڑنٕچ کوٗشِش کران، تہٕ سُہ چیٖز ہیٚکہِ تۄہہِ نِش یِتھ پٲٹھۍ نیٖرِتھ، چاہے سُہ کوٗن آسہِ تُہنٛزِ زندگی منٛز اکھ ریگمار یِتھ پٲٹھۍ۔" آمیٖن۔ چاہے تَمہِ وِزِ اوس خۄداے فقط یژھان یوٚت کُن وَکھ آسہِ ہے تَتھ کانٛہہ اہمیت، مگر سُہ اوس یژھان زِ بہٕ گژھٕ ہا تہِ کرنہٕ خٲطرٕ تیار آسٕنۍ، یہِ تسٕنٛز مرضی ٲس، چاہے بیٛاکھ کانٛہہ کرِ ہے تہِ یا کرِ ہے نہٕ۔ میٲنۍ کتھ تھٲیِو یاد، اگر نہٕ تۄہہِ تسٕنٛدِ فرمانُک یہِ حصہٕ سمجھِو، تیٚلہِ کٔرِو تُہۍ پنُن وقت ضایع، تِکیٛازِ مےٚ نِش چھُنہٕ کانٛہہ فرمان یُس زن بہٕ تۄہہِ ہٮ۪تھ گرٕ سوزو ییٚمہِ وعدٕ سان زِ بقایا لوٗکھ تہِ کرن تی، یہِ تُہۍ یژھان چھِو۔ بہٕ چھَسو تۄہہِ یقیٖن سان وَنان زِ تِم کرن نہٕ تہِ، مگر تۄہہِ چھُو تہِ کرُن زِ خۄداے کرنہٕ خٲطرٕ وَنہِ۔ گمنڈ کِنۍ چھُو کۭژاہ لٹہِ کانٛہہ کٲم کرٕنۍ مُشکِل گژھان۔ مثلاً، یہِ وَنُن زِ بہٕ چھَس شرمندٕ، بہٕ چھُس شرمندٕ، بہٕ چھُس شرمندٕ۔ بہٕ چھَس شرمندٕ۔ بہٕ چھُس شرمندٕ، بہٕ چھُس شرمندٕ، بہٕ چھُس نہٕ یژھان زِ أسۍ گژھو ژُوٕنۍ، مےٚ دِژے معٲفی، اَسہِ پرٛٮ۪تھ ساتہٕ پُرسکوٗن روزُن۔ مےٚ چھِ پرٛٮ۪تھ ساتہٕ یہِ کَتھ یاد پٮ۪وان، مگر کرنہٕ ورٲے چھَم نہٕ وٲرۍ یِوان۔ مےٚ اوس پٔتمہِ لٹہِ کوٚرمُت، تَمہِ برٛونٛہہ تہِ اوسُم اَکہِ لٹہِ کوٚرمُت۔ پطرسن پرُژھ مےٚ، کۭژاہ لٹہِ پزِ پننِس بٲیِس خطا معاف کرُن؟ سُہ یُس تہِ مُریٖد اوس، سُہ اوس پطرسس پریشان کران، میانہِ خیال اوس سُہ یوحنا۔ وۄنۍ پرٛژھِو تُہۍ، میٲنۍ یِتھ پٲٹھۍ سونٛچنُک وجہ کیٛاہ چھُ؟ دراصل چھَس بہٕ پطرس ہِش تہٕ بہٕ چھَس زانان زِ یوحنا کِتھ پٲٹھۍ گژھِ میٲنۍ ناراض۔ بہٕ چھَس ییٚتٮ۪تھ پرٛٮ۪تھ کانٛہہ کٲم کران، تُہۍ ہیٚکِو نہٕ آسٲنی سان ییٚتٮ۪تھ بِہِتھ عیٖسیٰ وٕچھِتھ۔ مےٚ چھِ مُشکِل کامہِ پٮ۪وان کرنہِ۔ میٛانہِ خیال اوس تَمیُک وجہ سارنٕے ہٕنٛز بیوٚن بیوٚن شخصیت۔ تُہۍ چھِو زانان زِ سون جسم چھُ مسیح سٕنٛدۍ۔ تۄہہِ چھا پَے، مسیح سٕنٛدۍ الگ الگ انگ چھِ سون جسم۔ تہٕ کۭژاہ لٹہِ چھِ أسۍ تِتھٮ۪ن چیٖزن سۭتۍ مِلاونہٕ یِوان، یِمن سۭتۍ أسۍ زیادٕ وقت چھُنہٕ گُزٲرِتھ ہٮ۪کان۔ آمیٖن۔ مگر اَسہِ پَزِ پننہِ حِصٕچ کٲم کَرٕنۍ، پٔزۍ پٲٹھۍ۔ سام 133۔ گابرِو مہٕ، یہِ چھُ اکھ لۄکُٹ بٲتھ۔ وٕچھِو، کۭژاہ جان کتھ چھِ۔ وٕچھِو، یِم سٲری بٲے چھِ پانہٕ ؤنۍ اکھ أکِس سۭتۍ روٗزِتھ، پٔزۍ پٲٹھۍ، ہی خۄداے، ہی خۄداے، سکوٗن کھۄتہٕ چھُنہٕ کِہیٖنۍ زیادٕ جان آسان، پٔزۍ پٲٹھۍ۔ بہٕ چھَس زِندگی ہٕنٛدِس تَتھ دورَس منٛز وٲژمٕژ، ییٚتٮ۪تھ ساروی کھۄتہٕ زیادٕ اہمیت سکوٗنَس دِوان چھَس بہٕ۔ تہٕ مےٚ چھُ پٮ۪وان فقط اکھ ہفتہٕ مُژُکری سان گُزارُن۔ ییٚلہِ مےٚ یہِ محسوٗس گژھان چھُ زِ بہٕ چھَس جہنمس منٛز پٔزۍ پٲٹھۍ، ییٚلہِ مسلہٕ حل گژھان چھُ، بہٕ چھَس سونٛچان، "ہے خۄداے، بہٕ چھَس سکوٗن پسنٛد۔" بہٕ چھَس پزر ونان زِ پنُن سکوٗن قٲیِم چھُ تھاوُن سٮ۪ٹھاہ اہم۔ اگر تۄہہِ اَمہِ خٲطرٕ جُکُن تہِ پیٚیوٕ، تہٕ سُہ تہِ گژھِ نہٕ تۄہہِ زانٛہہ تہِ کھلُن تہٕ نہ گژھِ۔ ییٚتٮ۪تھ نہ سکوٗن آسہِ، تَتٮ۪ن چھُنہٕ قوت آسان۔ مگر ییٚلہِ تُہۍ پُرسکوٗن روٗزِو، تہٕ تیٚلہِ سپدِ تۄہہِ طاقت حٲصِل پننہِ زِندگی منٛز۔ میانہِ خٲطرٕ چھُ ضروٗری زِ خۄداے سُنٛد طاقت گژھِ ہمیشہِ سۭتۍ روزُن، بہٕ ہٮ۪کہٕ نہٕ تَمہِ ورٲے کِہیٖنۍ کٔرِتھ۔ یہِ چھُ تَتھ ساروی کھۄتہٕ کھٔسِتھ تیٖلِس برابر، یُس زَن ہارون سٕنٛدِس کَلہٕ پٮ۪ٹھ ترٛٲوِتھ تَسٕنٛدِ مویہِ پٮ۪ٹھ ؤسِتھ تَسٕنٛدِس لِباسَس ووت۔ تیٚلہِ ٲسۍ یِتھ پٲٹھۍ کَلَس پٮ۪ٹھ تیٖل ترٛٲوِتھ مرہم کرنہٕ یِوان، تہٕ سُہ تیٖل اوس تَسٕنٛدِ دارِ پٮ۪ٹھ تِہنٛدِس لِباسَس تام پھٔہلان۔ اَمہِ سۭتۍ ٲس یہِ کَتھ واضح گژھان زِ سُہ چھُ اکھ پاک روح۔ پٔزۍ پٲٹھۍ غور کٔرِو زِ سُہ تیٖل اوس ہیمون سٕنٛدِس تَتھ شبنمس ہیوٗ، یُس صیون کِس پہاڑس پٮ۪ٹھ پٮ۪وان اوس، کیازِکہِ تَتہِ اوس نہٕ کانٛہہ تہِ مُژُکری، تَتہِ اوس پانہٕ ؤنۍ تِمن یکوت، پانہٕ ؤنۍ یوہوان ہیوٚت ہمیشہِ دۄیہِ خٲر تَتہِ تہِ ٹھہرومُت پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِ خٲطرٕ، چاہے سُہ بوٚڑ ٲسۍتن یا لۄکُٹ ٲسۍتن، بٔڑِس خٲطرٕ تہٕ لۄکٹِس خٲطرٕ تہِ۔ بہٕ چھَس مانان زِ کانٛہہ کٔرتن اَسہِ نِش کینٛہہ تہِ، پٔزۍ پٲٹھۍ کینٛہہ تہِ کٔرتن کانٛہہ اَسہِ نِش حٲصِل کرنٕچ کوٗشِش۔ تِہِم کٲم ٲسۍتن کۭژاہ تہِ بے ترتیٖب تہٕ اِنصاف ورٲے ٲسۍتن کٲم تِہِنٛز۔ اما پوٚز، اَسہِ پَزِ تہِ کرُن زِ اَسہِ خۄدا وَنہِ کرنہٕ خٲطرٕ۔ پٔزۍ پٲٹھۍ پَزِ اَسہِ تی کرُن یہِ اَسہِ خۄدا وَنہِ کرنہٕ خٲطرٕ، تہٕ یِتھ پٲٹھۍ واتہِ تۄہہِ سُہ تَسُنٛد دۄیہِ خٲر۔ اَسہِ پَزِ اتھواس کٔرِتھ روزُن۔ سٲری ؤنِو، بہٕ ناراض کرُن چھُ سٮ۪ٹھاہ مُشکِل۔ بہٕ چھُس نہٕ ترٛوش مِزازُک۔ بہٕ کرٕ نہٕ زِندگی منٛز شرارت۔ بہٕ بنہٕ نہٕ کرٛوٗٹھ۔ بہٕ روزٕ نہٕ ناراض۔ بہٕ چھُس سکوٗن قٲیِم کرن وول اِنسان۔ یہِ ؤنِتھ چھُ یِتھ پٲٹھۍ جان محسوٗس سپدان، بجایہِ یہِ ؤنِتھ زِ بہٕ چھُس شرارتس منٛز، مےٚ چھُ سخ شرارت تہٕ بہٕ کرٕ نہٕ یہِ برداشت۔ تہٕ اگر تُہۍ یِتھ پٲٹھۍ سونٛچان چھِو، بہٕ کرٕ یہِ تۄہہِ سۭتۍ بیٚیہِ کتھ۔ کُرنِتھیو 3:15، لولس منٛز چھُنہٕ دۄکھ، لول چھُنہٕ خۄد غرض، لولس منٛز چھُنہٕ خرٲبی ہُنٛد بدلہٕ ہٮ۪وان۔ اَمیُک مطلب گوٚو، اگر أسۍ لول ورتاوو، اَسہِ میلہِ سٮ۪ٹھاہ زیادٕ سکوٗن پننٮ۪ن سارنٕے رِشتن منٛز تہٕ پننہِ زِندگی منٛز۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکوَٹہٕ فاقہٕ ہٮ۪تن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت۔